چاندنی مٲر کٔمۍ تام۔ بوبرَس یارٕ۔ بیٚنے۔ سہلٕے آسہِ یارٕ، أسۍ اَنون بدل چاندنی، مہ رٔٹِو ٹٮ۪نشَن۔ تہٕ یہِ چھِ مٲرمٕژ کٔمۍ تام۔ چاندنی خٲطرٕ کھٔنۍ اَسہِ قبر، تُہۍ ہیٚکِو وٕچھِتھ، شُرۍ چھِ پریشان یارٕ۔ یِمن چھِ واریاہ اَصٕل گٔمٕژ آز۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٖنۍ آسَن سٲری ٹھیٖک۔ آزُک ولاگ سٹارٹ کرنہٕ برونٛٹھ چھُ تۄہہِ یِہوٚے رِکویسٹ، اگر آزُک ویڈیو پسنٛد یِیو، پیج کٔرۍزیو ضروٗر فالو۔ چلو کرو آزُک ولاگ سٹارٹ۔ موسم چھُ خراب، تُہۍ ہیٚکِو وٕچھِتھ، روٗد چھُ تھوڑا تھوڑا پٮ۪وان، اَبُر چھُ واریاہ۔ تو آزُک ولاگ کرو گری کنٹِنیو۔ موسمُک چھُنہٕ کینٛہہ سمجھے یِوان، اَتی چھُ آسان روٗد، اَتی چھُ آسان تاپھ، اَتی چھُ آسان بیٚیہِ روٗد۔ خیر، اَتھ ہیٚکہِ نہٕ کٕہٕنۍ کینٛہہ کٔرِتھ، یہِ چھُ سورُے خۄدایَس تام، یہِ خۄدا یژھِ، تی گژھِ۔ خۄداے سٕنٛز قُدرت چھِ واریاہ بٔڑ۔ اچانک آو مےٚ وٕنکیٚنَس پلان، مےٚ سوٗنٛچ بہٕ بناو پکوڑ، تو مےٚ کھول وارِ منٛز فٔدنہٕ، تُہۍ ہیٚکِو وٕچھِتھ فٔدنہٕ، اَمہِ سۭتۍ چھِ الگٕے ٹیسٹ گژھان پکوڑن۔ واریاہ لُکھ چھِ وَنان پکوڑ، مگر اَسہِ چھِ وَنان پکواڑ۔ پٔتمِس ویڈیوَس منٛز ووٚنُکھ واریاہو کومٮ۪نٛٹ سیکشنَس منٛز، یہِ پکواڑ کیٛاہ گوٚو؟ خیر، آز پٮ۪ٹھ وَنہٕ بہٕ تہِ پکوڑ۔ تو چلو، گۄڈٕنٮ۪تھ بَناوو أسۍ پکوڑے۔ یہِ چھِ گَنٛڈٕ، یِم تہِ نِکرٲے اَسہِ، یہِ تہِ کوٚر اَسہِ اَصٕل پٲٹھۍ۔ یہِ چھِ بیسَن، یہِ چھِ اوٹ، یہِ چھِ رَلاوُن یَتھ سۭتۍ، پَتہٕ چھِ یہِ بَناوٕنۍ اَسہِ پَکوڑ۔ ترٛٲے سورُے۔ وۄنۍ چھِ یَتھ آب ترٛاوُن۔ ترٛاو، ترٛاو، ترٛاو سٮ۪ٹھاہ۔ گیس زالو اَسہِ سپارکر سۭتۍ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، لایٹرٕکۍ سپارکر سۭتۍ چھُس بہٕ گیس زالان۔ یَتھ لَگہِ کینٛہہ ٹایم۔ پکوڑ گٔے تھوڑا بہت تیار۔ کینٛہہ پکوڑ گٔے تیار، تُہۍ ہیٚکِو وٕچھِتھ۔ وۄنۍ ترٛٲے مےٚ بیٚیہِ پکوڑ۔ پکوڑ مۄکلٲے اَسہِ بَنٲیِتھ، تُہۍ ہیٚکِو وٕچھِتھ۔ یِم ما دَز یَپٲرۍ کِنہٕ نہ؟ تھوڑا تھوڑا، ہاں۔ وٕچھو یِمَن کیُتھ ٹیسٹ آسہِ۔ اَبا، ژٕ وٕچھ ٹیسٹ چھا نِوان؟ یِمن چھِ واریاہ اَصٕل گٔمٕژ آز۔ اَصٕل چھےٚ گٔمژٕ؟ تو اَبہٕ چھِ وَنان پکوڑ چھِ اَصٕل گٔمٕتۍ۔ وۄنۍ کھٮ۪مو أسۍ تہِ، أسۍ وٕچھو یارٕ مَزٕ چھا گوٚمُت یِمَن۔ پھر چاے۔ چاندنی مٲر کٔمۍ تام جانوَرَن، تُہۍ ہیٚکِو وٕچھِتھ۔ تو شُرۍ چھِ برٛسان یارٕ، بویا، بہٕ برٛسہٕ یارٕ۔ بیٚنے۔ سہلٕے آسہِ یارٕ، أسۍ اَنون بدل چاندنی، مہ رٔٹِو ٹٮ۪نشَن۔ تو یہِ چھِ مٲرمٕژ کٔمۍ تام۔ چاندنی خٲطرٕ کھٔنۍ اَسہِ قبر۔ شُرۍ چھِ اَپسٮ۪ٹ، یِم چھِ وَنان اَسہِ گوٚو موٗڈ خراب۔ تو مہ رٔٹِو تُہۍ ٹٮ۪نشَن، ترٛاوو نا چاندنی یَتھ منٛز؟ ہاں؟ ہاے ہاے۔ ژٕ ما وَدان؟ نہ، ہے۔ وَدان ما چھُکھ؟ کھَنسا؟ ژٕ ما برٛسان؟ نہ۔ کِژھ چاندنی ٲس اَسہِ، ہا؟ أمِس ہا لٔج نظر یار، کٔمِس تام سٕنٛز۔ آز چھِ بَنومُت أمِس ویٖڈیو۔ ویٖڈیو سۭتۍ گوٚو سا؟ وَنان ژےٚ بَنووُتھ أمِس ویٖڈیو، تو أمِس سۭتۍ گوٚو أمِس کیٛاہ تام، أمِس لٔج نظر۔ کیٛاہ کَرو یار، أسۍ اَنون بدل چاندنی، مہ رٔٹِو ٹٮ۪نشَن۔ تو چاندنی ترٛوو اَسہِ میٚژِ تَل۔ ابو بکر، ابو بکر، ابو بکر چھُنہٕ کَتھٕے کَران۔ ابو بکر، ابو بکر، ابو بکر چھُنہٕ کَتھٕے کَران، أمِس گوٚو موٗڈ آف، کیٛازِکہِ سٲنۍ چاندنی مَے۔ ابو بکرا، یہِ لوٚگ وَدنہِ۔ ابو بکر، وَدان چھُکھا؟ ابو بکر، بویا، کیٛاہ چھُے؟ سہلٕے چھُ یار، چاندنی مَے یار، ژےٚ اَنے بہٕ بدل چاندنی، مہ رَٹ ٹٮ۪نشَن۔ یا لوٚگ وَدنہِ۔ واریاہ، واریاہ بَچہِ۔ ابو بکر چھُ وَدان یار، ابو بکر مہٕ وَد۔ آز گوٚو موٗڈ پوٗرٕ خراب، کیٛازِکہِ چاندنی مٲر کٔمۍ تام جانوَرَن۔ چاندنی اوس اوترٕ پٮ۪ٹھ تھوڑا بہت دود، یہِ ٲس باقین کبوٗترَن سۭتۍ، تو یہِ چھِ پیٚمٕژ بۄن۔ بۄنہٕ چھِ یہِ کٔمۍ تام جانوَرَن رٔٹمٕژ، مٲرمٕژ۔ تو اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ باقی آزُک ولاگ گوٚو یوٚتُے۔ وۄنۍ دِیِو بٲیِس اِجازت۔ خدا حافظ۔